اعلان تہِ گوٚو، خالہٕ صٲب ہسا گُزریو۔ وۄنۍ کُس وَنہِ مےٚ کَتھ؟ کٕہٕنۍ۔ مگر لفظ چھُ شیٚرِتھ۔ مےٚ پیٚیہِ ضروٗرت۔ بہٕ حظ یِتھَے کٔنۍ نٮ۪نٛدرِ منٛزٕ، مےٚ حظ گوٚو لٲرِ سۭتۍ صدا۔ مےٚ ووت رٔش۔ أمۍ وٕچھُم اَتہِ شخصا، مےٚ وَچہِ میٛٲنۍ۔ أمۍ کوٚر بیٚیہِ، ترٛیٚیہِ لَٹہِ چھُ کران یہِ۔ ووٚتھُس، مےٚ حظ وٕچھ پیٖر۔ مےٚ وٕچھ پَنُن پیٖر کَپہٕ ژادر پھیٚکِس پٮ۪ٹھ، دَستار گٔنٛڈِتھ، یِہوٚے۔ وۄتھُن۔ اَتھ سۭتۍ ووٚن مےٚ، دوٚپُن، وَنے کَتھ منٛز کیٛاہ؟ دوٚپُن، مےٚ گٔژھ گاڈ اَنٕنۍ، بہٕ تہِ چھُس نہٕ کھٮ۪وان، بہٕ کَتہِ اَنہٕ گاڈ؟ دوٚپُن، کھیوٚن مےٚ چھُ مول، بہٕ کھٮ۪مہٕ۔ دوٚپُن، ہُتہِ چھُ۔ گَٹہٕ پَل مےٚ أتھۍ ڈٔنٛڈِس پٮ۪ٹھ بٲے پَل، پَنُن گَٹہٕ بوو مےٚ۔ وۄنۍ حظ کٔر مےٚ، کوٚر یہِ صدر پدر ہُہ یہِ، کھول مےٚ پَلو شَلو، ووٚتھُس۔ یہِ نہ حظ چھُ لٔج نہٕ مےٚ اَتھِ کِہیٖنۍ۔ گاڈ بَنہِ تقریٖباً ییٚمہِ کھۄتہٕ ییٚمہِ نٮ۪صفہٕ۔ گژھان گژھان یہِ ژاے ژھَلَس تَلہٕ۔ کیٛازِ؟ یہِ چھِ أکِس ہفتَس منٛز کرامات۔ یہِ ژاے حظ ژھَلَس تَلہٕ۔ ژھَلَس تَل بَنووُم گول۔ بہٕ مےٚ یہِ لٔج کیٛاہ ووت، بہٕ رَٹَن، بہٕ روٚٹ بَس۔ یُتھُے مےٚ اَتھٕ ترٛوو أمِس پٮ۪ٹھ، یہِ حظ گٔے غٲب۔ اَتہِ گوٚو سوز زبردست۔ ساز چھُ چَلان تَمہِ قٕسمُک، کینٛہہ اندازہ چھُنہٕ۔ أتھۍ سازسٕے منٛز گوس بہٕ بے حٮ۪س۔ وجہ کیٛاہ سَپُد؟ مےٚ دوٚپ، بہٕ روٚٹنَس کٔمۍ تٔمۍ تصرُف دارَن۔ یِہوٚے شُرۍ خیالَس منٛز ما چھُ پَتہ، یہِ چھُ بٲطنی قٕصہ۔ مےٚ دوٚپ، بہٕ روٚٹنَس کٔمۍ تٔمۍ تصرُف دارَن۔ ییٚلہِ حظ یہِ قٕصہ گوٚو تہٕ مقصد، اَتہِ چھُ ساز چلان، مقصد بہٕ درٛاس وارٕ وارٕ بے حٮ۪سٕے، واتان واتان ووتُس اَتھ ڈٔنٛڈِس نِش نزدیٖک، ژھَلَن نٮ۪برٕے پَہمَتھ تہٕ ڈٔنٛڈِس لوٚگُس کھَسُن۔ مگر یہِ چھُنہٕ پَتہ مےٚ کٔر تھپھ کٔمۍ تامَتھ۔ أمۍ کٔر مےٚ تھپھ، بَس کھول مےٚ ژھُنُس ہیوٚر۔ یوٗتاہ گوٚو، مےٚ مُژ یہِ أچھ۔ مگر یہِ کَتھ دوٚپُن، یہِ تہِ چھُے بَس۔ تۄہہِ ما آسہِ یاد تُہُنٛد گۄڈٕنیُک شعر یُس تُہۍ ؤنِو؟ زیٖرٕ بۄمکُے سوز بوٗزُم یام، کَنَن کَنوام گٔیَم کیٛاہ تام۔ سَنیام گُدرُن بٔنِتھ کیٛاہ عام، کَنَن کَنوام گٔیَم کیٛاہ تام۔ گٔژھِتھ بیدار بہٕ گوس حیران، وُچھُم پیٖر باسِلہ سامان۔ رُچھُم تٔمۍ سِر اوٚنُن انجام، کَنَن کَنوام گٔیَم کیٛاہ تام۔ کوٚرُن مےٚ جستہٕ خیز ژھاران، وُچھُم گاڈا بہٕ گوس لاران، ژھلس تل ژایہِ بنووُن لام، کَنَن کَنوام گٔیَم کیٛاہ تام۔ واہ، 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 بڑٕ نفیٖس، بڑٕ نفیٖس۔ اچھا، یہِ ؤنۍتو تُہۍ اَسہِ، محمد سلطان صٲب، تۄہہِ چھِ فقیٖر ٲسۍمٕتۍ خالہٕ صٲبی بٹوٲرۍ۔ خالہٕ صٲب بٹوٲرۍ، تَمہِ پَتہٕ کوٚرمُت چھُ مےٚ بیٛاکھ پیٖر حظ، تَمہِ پَتہٕ مےٚ چھِ ترٛےٚ پیٖر کٔرۍمٕتۍ حظ۔ کَتھ ؤنۍ تٔمی۔ یِم زَن خالہٕ صٲبی بٹوٲرۍ ٲسۍ، تِم ٲسیا پانہٕ تہِ شٲعر؟ تِمو بَے شٲعری، مگر تِمن دیُت نہٕ پَنٕنۍ باب صٲبَن شٲعری کَرنہٕ کینٛہہ۔ تہٕ تۄہہِ رٔٹِو یہِ شٲعری پَتہٕ؟ اَسہِ کٔر شٲعری تہٕ آ، اَسہِ کٔر شٲعری۔ باقٕے وۄستاد ٲسۍ تۄہہِ، تِہُنٛد ناو تہِ ؤنِو، تِم کَم ٲسۍ؟ کیٛاہ یہِ وۄستاد؟ پیٖر۔ پیٖر، آ۔ تَمہِ پَتہٕ کوٚر مےٚ اَمہٕ صٲب، سُہ اوس شٲعر پوٚرُکھ۔ سُہ اوس بہٕ اَمہٕ صٲب، اَمہٕ شیخ وَنان بہٕ تٔمِس۔ تٔمِس گوٚو پیٖر تُلہٕ مُلیُک، مامہٕ صٲب۔ تِم حظ گُزرے تہٕ پَتہٕ کوٚر مےٚ ؤلی صٲب کاٹھٕ پوریُک۔ اچھا، تہٕ گَرَس منٛز کیٛاہ چھُ تۄہہِ عیال؟ گَرَس منٛز بَنہِ خانٛدارنہِ تہٕ سُہ گُزرے۔ مےٚ چھُنہٕ حظ بَچہِ شَچہِ پانَس کینٛہہ۔ مےٚ چھُ توکل کوٚرمُت، مےٚ چھِ باوزٕ أنۍمٕژ منٛگتہٕ، تہِ چھِ کَران مےٚ خدمت وٕنکیٚنَس۔ آ، کہِ حدٕ کھۄتہٕ تہِ اَصٕل۔ تِکیٛازِ ہٮ۪کہٕ بہٕ نَکھَے وٲلِتھ تٔمِس تہٕ وۄنۍ گوٚو اللہ تعالیٰ کٔرنَس پَنٕنۍ یٲری، تُہۍ تہِ کٔرنو پَنُن سایہِ خۄدا۔ اچھا، تُہۍ کیٛاہ کٲم ٲسِو کَران؟ بہٕ اوسُس کَران چھانہٕ کٲم حظ۔ اچھا، یُس زَن تُہۍ چھانہٕ کٲم ٲسِو کَران تہٕ تَتھ دوران ٲسِو تۄہہِ واریاہ شعر ؤنۍمٕتۍ؟ تاکھ بہٕ اوسُس کٲنٛسہِ گَران، تَتہِ بلکہِ آسان لیکھِتھ تہِ تِم شعر تاکَن لنٛجَن پٮ۪ٹھ۔ آ۔ اچھا، تۄہہِ فرموو زِ تُہۍ ٲسِو پانہٕ گٮ۪وان تہِ۔ آ، بہٕ اوسُس گٮ۪وان۔ تہٕ تۄہہِ ما باسان یُس زَن یہِ گٮ۪ونُک انداز چھُ، مطلب دَرٮ۪ن منٛز گٮ۪وُن، پَتہٕ پرٛانٮ۪ن شٲعرَن ہُنٛد گٮ۪وُن، یہِ ما تُہٕنٛدِس کلامَس اثر انداز کَران؟ کیٛاہ ہیوٗ اثر؟ اثر انداز، مثال، بہٕ زَن بوزٕ شمع صٲبُن کلام، احمد بٹوٲرۍ صٲبُن کلام بوزٕ، یا باقٕے یِم زَن أسۍ پرٛٲنۍ شٲعر چھِ، تۄہہِ ما باسان تِہُنٛد خیال پَتہٕ مِکٕس گژھان، جمع گژھان تۄہہِ ذہنَس منٛز؟ یہِ چھُ رَلان تِمَن سۭتۍ تہٕ کینٛہہ چھِ تہِ، تِم گٔے بُزرگ، تھٔدۍ بُزرگ، بہٕ کیٛاہ ہٮ۪کہٕ نَکھٕ وٲلِتھ تِمَن؟ تِم چھِ خۄداوندِ کریٖمَن رٕتۍ کٔرۍمٕتۍ برٛونٛہہ برٛونٛہہ، یِمو برٛونٛہہ برٛونٛہہ چھِ، تِم چھِ سٲری رٕتۍ۔ یِم پَتھ کُن پَتھ کُن، تٔمِس وَنو نافہمٕے۔ اَدٕ ؤنۍ تو فرمان۔ قلبی شٲعر کَم گٔے تہٕ قلمی کَم گٔے؟ قلمی گٔے، قلمی شٲعر گٔے جناب تِمہٕ، یِم علمٕکۍ زورٕ، پننہِ قلمہٕ زورٕ یہِ جُراوان چھِ تہٕ وزن چھِ برابر اَنان تہٕ دِوان چھِ جواب برٛونٛہہ کُن۔ قلبی گوٚژھ تیُتھ یَس کینٛہہ وَننہٕ یی یا کہِ کینٛہہ وٕچھِ یا پننُے جذبہٕ یِیَس تہٕ أتی وَنہِ کینٛہہ خبر، کانٛہہ سۄکھَن وَنہِ۔ یہِ نہٕ باقٕے عام فام سۄکھَن آسہِ کُنہِ جایہِ۔ اِنسانَس کُس چیٖز چھُ شعر وَننہٕ یِوان؟ یہِ کیٛازِ چھُ شعر وَنان؟ یہِ چھُ وَنان أمِس جِناب پَنُن جذبہٕ اور پَنُن شوق تہٕ گۄڈٕ چھُس کَران ابتدا أمِس عشق پَنُن۔ أمِس پَنُن جذبہٕ گژھٮ۪س آسُن، بیٚیہِ چھُ یہِ عشق پَنُن آسان، یہِ چھُنہٕ أمِس دِوان سۄکھ کُنہِ جایہِ۔ بیٚیہِ گژھِ نظرِ رہبر آسُن۔ آ، یہِ گژھِ آسُن صحیح۔ اچھا، وۄنۍ زَن یِم زَن کینٛہہ بُزرگ چھِ، تِم چھِ درویش یا وَنتو فقیٖر چھِ، مگر شعر چھِنہٕ وَنان کینٛہہ، تِم کیٛازِ چھِنہٕ شعر وَنان؟ سُہ حظ چھُ تِمَن تِژھٕے اِجازت، تِم چھِنہٕ اوکُن کوٚرمُت کینٛہہ، تِمو چھُ أکسٕے پَہرَس کُن کوٚرمُت۔ یہِ چھُ آسان کٲنٛسہِ اللہ تعالیٰ ہَن عطا کوٚرمُت، یہِ چھُنہٕ سارنٕے دیُتمُت کینٛہہ۔ یہِ چھُنہٕ سُہ تِژھ کَتھا کینٛہہ کہِ أتی تُلو تہٕ بٲگرو یہِ۔ یہِ چھُ آسان خال کٲنٛسہِ حظ اللہ تعالیٰ ہَن عطا کوٚرمُت اَمے خٲطرٕ۔ دَپان چھُ سُہ کر سا تَسُنٛد تعریٖف، تٔمِس گژھِ کانٛہہ وَنُن تعریٖف، سُہ کِتھ کٔنۍ نیرِ نوٚن؟ ہاں، بہٕ وَنہٕ ہن سٲری، تیٚلہِ چھُنہٕ لذت لگان۔ اگر سارنٕے اَتھِ دِمو، یہِ بَتہٕ لیٚج بٲگرَن خٲطرٕ، اَتھ چھُنہٕ لذت۔ تُہُنٛد فرماوُن چھُ، تِمَن چھُنہٕ اِجازت کینٛہہ آسان تہٕ تِم تہِ ہسا ہٮ۪کَن شعر ؤنِتھ۔ نَتہٕ یُس زَن یہِ صوٗفی بُزرگ چھُ آسان یا یہِ شٲعر، تہٕ أمِس آسان کینٛہہ پَنٕنۍ أنٛدروٗنی خیالات تہِ آسان، اَکھ گوٚو اورٕچ خبر وَنہِ، پانہٕ تہِ آسہِ کینٛہہ سونٛچان، سَمجھان، وٕچھان۔ سونٛچنَس چھِ حظ شُمار، شُمار کیٛاہ حظ؟ زِندگی حظ کُنہِ وِزِ تٔمِس دَپان زِندگی ہے کَرٕ بَسَر، یا کٔرٕم آے پَتھ کُن کیٛاہ وٕچھُم، یا برٛونٛہہ کُن ہے چھُم مےٚ کیٛاہ وٕچھُن چھُ، یا بہٕ کیٛاہ کَرٕ، بہٕ کِتھ کٔنۍ پَکہٕ برٛونٛہہ، مےٚ چھُ سۄکھَن وَنُن، یہِ کِتھ کٔنۍ پَکہِ برٛونٛہہ، یہِ ما گژھِ غلط، یا ناراض ما گژھٮ۪م کانٛہہ، یا کٲنٛسہِ یِیا پَسنٛد نہ یِیا پَسنٛد۔ یہِ چھُ آسان اَتھ منٛز یِوان اَکھ کَم اَمہِ سونٛچُن۔ سۄکھُن گژھِ تیُتھ آسُن یُس بیٚکِس خٲر تہِ واتناوِ، شر تہِ گژھِ نہٕ واتناوُن کینٛہہ، خٲر گژھِ واتناوُن۔ اچھا، یہِ چھُ شرط اَمیُک۔ اچھا، یِم زَن سٲنۍ پرٛٲنۍ صوٗفی شٲعر چھِ، تِہُنٛد کلام آسہِ تۄہہِ بوٗزمُت؟ اَہَن حظ، بوزان چھِ، وَنان ہے بہٕ اوسُس پانہٕ۔ اچھا، تہٕ یہِ ؤنۍتو تُہۍ، یِم زَن پرٛٲنۍ شٲعر چھِ، تِمو منٛز کٕمَن سۭتۍ چھِو زیادٕ تُہۍ مُتٲثِر؟ احمد بٹوٲرۍ، بیٚیہِ گوٚو شمس فقیٖر، بیٚیہِ بٔر مےٚ لایفہِ رسول میٖرَس سۭتۍ تہِ۔ تہٕ تَمہِ پَتہٕ بہٕ یِمو پَتہٕ بوز بہٕ اَتھ زَنٛگہٕ۔ باقٕے گٮ۪وُن بہٕ بوزان، صمد میٖرُن کلام بہٕ بوزان، کیٛاہ چھِ وَنان، یِم بہٕ بوزان اوسُس جِناب۔ اچھا، یِم زَن زرگر صٲب چھِ، تِمو چھُ ووٚنمُت کافر سَپدِتھ کوٚرُم اقرار۔ تہٕ تۄہہِ تہِ چھُو ووٚنمُت، سَنُن مُشکِل سہل چھا کار، بَنُن کافر عجب دُشوار۔ تہٕ اَتھ اگر کافرَس کَرو تشریح، یہِ کافر لفظ کیٛاہ چھُ؟ تُہُنٛدِ انداز کیٛاہ چھُ یہِ کافر لفظ؟ کافر کٔمِس وَنو؟ کافر وَنو تَس، یُس بَس تَسُنٛدُے ناو ژَرمُت آسہِ، بیٚیہِ نہٕ کِہیٖنۍ۔ تَس نِش تَتہِ گوٚو نہٕ، تور گٔے نہٕ یہِ۔ بیٚکِس جایہِ حضرت جناب اَسہِ فرمومُت، مےٚ چھُ فرمومُت، مےٚ چھے ژےٚ مسجد مندر مقامس، چھُ کیٛاہ اسلام نمک امامس۔ نہٕ تور شامس اذان بوزُم، نہٕ کعبہٕ تکبیٖر پران نگارو۔ واہ واہ، بڑٕ نفیٖس۔ یُس زَن تُہۍ تورکہِ مقامٕچ کَتھ چھِو کران۔ کافر ہے ووٚنوٕ ژےٚ۔ آ، کافر ما کٔر تۄہہِ تشریح پوٗرٕ؟ کافر ووٚنوٕ تۄہہِ، یُس تۄہہِ کافر لفظ ووٚن، تَتہِ اوس چھُ پٲٹھی، اَسہِ تہِ کوٚر نہٕ اَتھ پٮ۪ٹھ زیادٕ بحث تکرار کینٛہہ، کافر کیٛاہ گوٚو؟ کاف کیٛاہ چھُ، کیف کیٛاہ چھُ؟ کاف چھُ اَکُے وزن چھُنہ، زبان چھَنہ اَکٕے، مگر کافَس تہٕ کیفَس چھا فرق کینٛہہ؟ فرق چھَس۔ کوتاہ؟ سُہ ہیٚکِو تُہۍ ؤنِتھ، تُہۍ چھِو بُزرگ، أسۍ کیٛاہ وَنو تَتھ؟ زٔمیٖن تہٕ آسمان۔ تۄہہِ ووٚنوٕ سِرٕچ کَتھ، اَتھ منٛز تھوڑا وضاحت کَرو اَتھ۔ تہٕ یُس یہِ سِرٕچ کَتھ ؤنِو تُہۍ، اگر بہٕ وَنہٕ تۄہہِ کانٛہہ کَتھ، یہِ روزِ نہٕ سِر، تُہۍ ؤنِو بیٚیِس، یہِ تہِ روزِ نہٕ سِر۔ تہٕ یُس زَن یہِ سِر آو پَکان پَکان، یہِ روٗدا وۄنۍ سِر؟ نہ، یہِ ما ووٚن مےٚ سورُے، یہِ چھُ، تُہۍ ؤنِو مےٚ اِشارٕ دیُت مےٚ ژےٚ مےٚ۔ تُہۍ چھِو زانن وٲلۍ، تۄہہِ کیٛاہ چھُو وضاحت کَرٕنۍ اَتھ؟ تہٕ لہذا فرمٲیتو بیٚیہِ کیٛاہ چھُ وَنُن؟ اچھا، بیٛاکھ اَکھ سوال چھُ مےٚ، سُہ گوٚو یہِ زِ یُس زَن یہِ الست بربکم چھُ تۄہہِ ورتومُت پننہِ شٲعری منٛز، تہٕ قالوا بلیٰ، یِمن کٔرۍتو تھوڑا تشریح۔ الست بربکم، بہٕ چھُسو خۄدا، بس بیٚیہِ کیٛاہ؟ قالوا بلیٰ۔ قالوا بلیٰ ووٚنُس اَسہِ۔ آ، بِلکُل، وۄنۍ کیٛاہ کَرِ؟ لبیک۔ اَتھ پٮ۪ٹھ کوٚر اَسہِ یقیٖن یورٕ۔ اچھا، یُس زَن یہِ وۄنۍ یہِ صوٗفی چھُ آسان یا صوٗفی بُزرگ چھُ آسان یا ؤنۍ تُہۍ درویش صفت اِنسان چھُ آسان، تہٕ یہِ چھُ کھوج کران، پَکان برٛونٛہہ، سِر تہِ وٕچھان، سام تہِ ہٮ۪وان۔ یُس زَن بیٛاکھ یہِ عام اِنسان چھُ آسان، أکِس عام اِنسانَس تہٕ أکِس صوٗفیَس یا أکِس درویشَس کیٛاہ فرق گژھِ؟ ہُہ چھُ زِندگی بسر کران، یہِ چھُ زِندگی بسر کران۔ یُس یہِ عام اِنسان چھُ، أمِس چھِ زِندگی یۄس بسر، اَکُے دُنیا گژھان چھُس بسر۔ یُس ہُہ چھُ، تٔمِس چھِ زِندگی تہِ بسر، یہِ دُنیا تہِ بسر، سُہ دُنیا چھُ کران بسر، اپناوان۔ أمِس دۄنوٕنی عالمَن سۭتۍ سیر کَرُن۔ یُس یہِ عام چھُ، أمِس چھُ اَکُے یِہوٚے دُنیاہٕے یوت۔ پَنٕنۍ زِندگی کٔرٕن بسر تہٕ گوٚو پانہٕ۔ وۄنۍ زَن کَرِ یہِ رٕژ عملہٕ، ٹھیٖک پٲٹھۍ پَکہِ، صوٗفیت سۭتۍ آسہِ نہٕ تعلُق کینٛہہ۔ آ، سُہ چھُ تَس، مگر ییٚلہِ غٲبی اَتھ اللہ تعالیٰ پَنُن نظرِ ثٲنی کَرٮ۪س، تَس تہِ لاگہِ أتھۍ وَتہِ۔ وۄنۍ زَن آسہِ کانٛہہ تیُتھ کانٛہہ عٲلِما یُس زَن پَرِ تہِ یہِ صوٗفیت کیٛاہ چھِ، واریاہو چھِ صوٗفیتَس پٮ۪ٹھ کِتاب تہِ لیٖچھمٕژ، یا یُس زَن یہِ شٲعری چھِ اَتھ مُتعلِق لیٖچھمٕژ کِتابہٕ، سُہ زَن پَرِ یہِ شٲعری، پَتہٕ شیرِ سنبھالہِ پَنٕنۍ زِندگی، تہٕ تٔمِس تہِ چھا پَتہٕ فقیٖر کَرنُک ضوٚرَتھ یا پیٖر کَرنُک ضوٚرَتھ؟ آ، رہبر بغٲر چلہِ نہٕ کینٛہہ۔ قرآن سوٗز رسوٗلِ عربیَن، تَتھ چھُ رہبر کَرُن، توٚت مہ چلہِ نہٕ سُہ کینٛہہ۔ رہبر بغٲر چلہِ نہٕ کانٛہہ چیٖزا۔ اچھا، عام یِم زَن صوٗفی حضرات چھِ یا صوٗفی شٲعر چھِ، یِم چھِ کلام تہِ بوزان، محفِلہِ سماع کران۔ تِم تَمِکۍ عاشق۔ یہِ گٮ۪وُن کیٛاہ رول کران تِہنٛزِ زِندگی منٛز ادا؟ یہِ حظ چھُ معرفت تِہنٛدِ خٲطرٕ۔ ییٚمے سۭتۍ تِم پَچھان، یِم چھِ تَسُنٛد تعریٖف خۄش گژھان، تَسُنٛد قد قام وٕچھان اَتھ منٛز، تَسُنٛد رویہِ ناز وٕچھان اَتھ منٛز، تَسُنٛز کارکردگی وٕچھان، تَسٕنٛز قۄدرت یِوان اَمہِ سۭتۍ یِمَن پَچھاننہٕ۔ پَتہٕ کیٛاہ کَرَن؟ تِمَے مَرنٕے چھِ۔ وۄنۍ زَن پَرِ ہا کانٛہہ کلام خٲلی، تُہٕنٛز کِتاب زَن چھےٚ مےٚ نِش، بہٕ زَن پَرٕ یہِ، گٮ۪ونہٕ کِس اندازَس منٛز بوزنہٕ کینٛہہ، اَتھ کیٛاہ فرق گژھِ؟ کِہیٖنۍ نہٕ۔ اَتھ گژھِ نہٕ فرق کینٛہہ، البتہ ژےٚ یی اللہ تعالیٰ دِیہِ، ژٕ تہِ واتَکھ موقعس پنٛنِس پٮ۪ٹھ۔ پَران، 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 پَران گژھکھ، اَکھ وقت آسہِ، ژٕ تہِ واتَکھ پنٛنِس موقعس پٮ۪ٹھ۔ یُس زَن تُہُنٛد کلام چھُ، تۄہہِ چھُ واریاہَن جایَن سیاہی ورتومُت۔ اَمیُک مطلب ؤنۍتو، کیٛاہ چھُ سیاہی ہُنٛد مطلب؟ ژےٚ کیٛاہ چھُ اَتھ منٛز مقصد؟ عام اِنسان زَن بوزِ ہا۔ مِثالے، تۄہہِ چھُ ووٚنمُت، سیاہی منٛز أژِتھ راو، سیاہ وٕچھن سُہ دٔریاو، سیاہ آبس سیاہ ناو تران تَمہِ تارٕ وِسی۔ سیاہی منٛز وٕچھکھ لال، سیاہ پوشن سیاہ کھال، سیاہ کم صاحبِ حال وٕچھِتھ دیٖدار وِسی۔ اہن حظ، وۄنۍ کیٛاہ وَنُن چھُ اَتھ؟ اَتھ سیاہی مُتعلِق ترٛٲیتو روشنی، یِم زَن سٲنۍ بوزَن وٲلۍ چھِ، یِم تہِ بوزَن یہِ سیاہی کیٛاہ چھِ۔ یِمو منٛز سارِ نہٕ کٕہٕنۍ تہِ، کیٛاہ وَنہٕ بہٕ؟ یا گژھِ یِمَن تَرٕنۍ، یا گژھِ یِمَن پَے آسُن، سیاہی کیٛاہ چیٖز چھِ۔ اچھا، وۄنۍ وَنہٕ بہٕ تھوڑا، سیاہی چھُ سورُے۔ سیاہی منٛز چھُ سورُے لَبان اِنسان۔ سیاہی منٛزٕے چھُ سورُے لَبان۔ آنٛگنہٕ منٛز چھُنہٕ کٲنٛسہِ لَبان لال۔ یہِ چھُ سیاہی منٛزٕے آسان۔ سیاہی چھُ اَکھ حِسابا اَکھ روشنیا اَکھ اِنسانَس گاشدارَس۔ اَتی چھُ سورُے۔ دمادم وٕچھکھ تنہا سیاہ انوار وِسے، وفادار یارن کا چھُما دوٚگنیار وِسے۔ یہِ چھُنہٕ تَتہِ دوٚگنیار۔ یُس سیاہی منٛز گوٚو، تَتھ نِش چھُنہٕ دوٚگنیار کینٛہہ۔ سُہ تٔسۍ نِش۔ یہِ چھُ بڑٕ مُشکِل یہِ سیاہ انوار وَنُن۔ سیاہ انوار کیٛاہ گوٚو؟ سیاہ انوار گوٚو جناب جھلک نوٗرٕچ۔ تَتہِ چھِ نوٗرٕچ جھلک سیاہی منٛز۔ یہِ چھُ بوٚڑ قٕصہٕ آو جناب۔ تھوڑا وضاحت گژھِ ہا، تِکیٛازِ یِم زَن اگر دَپان انوار پیٚیہِ، پَتہٕ چھُنہٕ روزان ظُلمات کینٛہہ۔ تَس کیٛاہ چھِ؟ ظُلمت چھُ نیٚبرَے۔ یُس اَندَر ژاو، اگر تٔمِس اللہ تعالیٰ پَنُن خوٗن ژانٛگہِ زٲلِتھ اَندَر اَژِ، تٔمِس چھِ روشنی روشنی، مگر نیٚبرٕ چھُ ناو اَکھ، یہ سیاہ مُلک ہے، یہ ظلمات ہے۔ مگر اَندَر أژِتھ گژھِ سُہ وٕچھُن، بھاے ژاس، ژاس کیٛاہ کَرِ؟ سُہ سیاہی چھُ پَتہ بدل قٕصہ اَکھ، یِمَن چھُ پَتہ اِشارٕ، یہِ ما آسہِ دُنیاہَس منٛز کُنہِ جایہِ، یہِ ما آسہِ کُنہِ جایہِ، یہِ ما آسہِ ڈل گیٹ گژھُن۔ نہ، یہِ چھُ سیاہی سٲرٕے پانسٕے نِش۔ اچھا، محمود سلطان نجار صٲب، تُہٕنٛدۍ کینٛہہ بٲتھ چھِ اَسہِ نِش ریکارڈ۔ مےٚ چھُ باسان گۄڈٕ بوزو أسۍ اَکھ بٲتھ تہٕ پَتہٕ تھاوو أسۍ کَتھ جٲری۔ یِمو پوٚر تِمے دم دار وِسیے، وفادار یار انکا چھُ مادگی نیار وِسیے۔ یِمو کوٚر ہوٗت الا، تِمے دم دار وِسیے۔ وفادار یارن کا چھُ مادگی نیار وِسیے۔ دمادم وٕچھُکھ تنہا سیاہ انوار وِسیے۔ وفادار یارن کا چھُ مادگی نیار وِسیے۔ یِمو کوٚر بُت اللہ، تِمَے دم دار سے وفادار یار انکار چھُ ماندگی یار سے۔ دمادم وُچھُکھ تنہا سیاہ انوار سے وفادار یار انکار چھُ ماندگی یار سے۔ یِمو کوٚر بُت اللہ۔ کینٛہہ نہٕ تَتہِ ثبوٗتَے شام، چھُنَے تور کلمہٕ رام رام۔ کینٛہہ نہٕ تَتہِ ثبوٗتَے شام، چھُنَے تور کلمہٕ رام رام۔ کینٛہہ نہٕ تَتہِ ثبوٗت شام، چھُنَے تور کلمہٕ رام رام۔ نہ بوزان شور پیغام، فقط اذکار سے وفادار یار انکار چھُ ماندگی یار سے۔ نہ بوزان شور پیغام، فقط اذکار سے وفادار یار انکار چھُ ماندگی یار سے۔ نہ بوزان، نہ بوزان، نہ بوزان، نہ بوزان، نہ بوزان شور پیغام، فقط اذکار سے وفادار یار انکار چھُ ماندگی یار سے۔ نہ بوزان شور پیغام، فقط اذکار۔ اَلٮ۪ن گُفتار وٕسہِ۔ اَلٮ۪ن دیٖدار دیٖدن، اَلٮ۪ن گُفتار وٕسہِ۔ زَریو بوٗز میٛانہِ سۄکھنن، اَریو ترٛوو خواب کھۄردن۔ اَلٮ۪ن دیٖدار دیٖدن، کَلٮ۪ن گُفتار وٕسہِ۔ وفادار یارن کا سُہ ما دٔگی یار وٕسہِ۔ یِمو کوٚر اللہ، تِمَے دم دار وٕسہِ۔ دمادم وٕچھُکھ تنہا سیاہ انوار وٕسہِ۔ وفادار یارن کا سُہ ما دٔگی یار وٕسہِ۔ یِمو کوٚر اللہ۔ محمود سلطان صٲب، بٲتَن تہِ بوٗز، بَڑٕ نفیٖس بٲتھ اوس۔ تہٕ تۄہہِ چھُ ووٚنمُت، بانجہِ سُلہٕ چھانَس، کِریانہٕ وانَس، چھی کٕنان اَمہِ کھلہِ باغ پھۄلہِ لولو۔ اَتھ کٔرۍتو وضاحت اَتھ۔ مےٚ چھُ کِریان حظ ناو ییٚتھۍ کوٚرمُت۔ یہِ چھُ مےٚ نِش کِریان۔ مےٚ نِش چھَنہٕ بۄنٛگرِ تہٕ واجہِ تہٕ لٔٹۍ کینٛہہ۔ مےٚ نِش چھُ کِریان معرفت یِہوٚے۔ بہٕ زانہٕ نہٕ کٲنٛسہِ أکِس طٲلبَس یا مٔریٖدَس، مےٚ دِ گۄڈٕ رۄپیہِ 10 تہٕ أتی کَرَے بہٕ یاد، أتی دِمَے بہٕ کانٛہہ چیٖز یا بہٕ دِمَے توٚبوٗر رَژھ، تہِ چھُنہٕ تور ووتمُت کینٛہہ۔ تٔتھۍ چھُ مےٚ ووٚنمُت، چھی کٕنان اَنہِ کھلہِ تہٕ باغ پھۄلہِ لولو۔ صرف گژھٮ۪کھ وعدٕ تھاوُن تٔتھۍ تہِ خۄدا، کُل عالمَس خۄدا، بہٕ چھُس یِہوٚے دعا کوٚرمُت۔ باقٕے أتھۍ یی چھُ ووٚنمُت، چھی کٕنان اَنہِ کھلہِ، تکبر پکبر گوٚو نہٕ مےٚ نِش کینٛہہ۔ یُس یی سُہ تَس گوٚو خۄدا راے حضرت اللہ، چلو۔ اچھا، تُہۍ چھِو تربیت تہِ کران، تربیت چھِو کران تُہۍ باقین، تِکیٛازِ یُس زَن یہِ آو جناب، آو جناب، آو۔ یُس یَس ضوٚرَتھ آسہِ۔ یورٕ چھُس نہٕ بہٕ کٲنٛسہِ گژھن وول تہٕ نہ چھُم تیٖژ صلٲحیت۔ کیٛازِ اگر یورٕ گژھٕ کٲنٛسہِ، تٔمِس چَلیو نہٕ کینٛہہ، دَپہِ، "ہے، زٔمیٖن تُس بہٕ نار دِتھ، پَتہٕ گوس بہٕ دَربٕدَرٕے"، تہِ تہِ گژھٮ۪م نہٕ کانٛہہ وَنُن۔ تہٕ وۄنۍ یُس اورٕ یی کانٛہہ شوق کَرِ، ضوٚرَتھ آسٮ۪س، آفر کَرِ، تہٕ تَس ہاوٕ بہٕ راہِ نبی، دَپَس، "یہِ چھے خۄداے سٕنٛز وَتھ۔" باقٕے گٔے ہارٕ پارٕ، دولت پولت چھَنہٕ مےٚ نِش۔ آ۔ گوٚو أزکٮ۪ن طٲلبَن گژھِ آسٕنۍ اَکھ چیٖز کٲم، یِوان چھِ پیٖرَس نِش تہٕ ہے، مےٚ حظ گوٚژھ یہِ۔ صُبحَن گژھِ تَس آسُن ہوٲیی جہاز آنٛگنَس منٛز، سُہ ما چھُ، سُہ ما بَنان چھُ۔ تہِ چھِ أزِکۍ طٲلب۔ نہ روٗد کُنہِ تِمو پیٖر تہٕ نہ روٗد کُنہِ طٲلب۔ بہٕ حظ چھُس دِوان چھُس، اَتھ یُس درایہِ اللہ منٛگہِ، تَس دِوان۔ رُکاوَٹ چھُس نہٕ بہٕ کران۔ مومِن صٲب وَنان، "اے طٲلبے مولا لوٚبُتھ ہے لوٚبُتھ کیٛاہ؟" یُس زَن طٲلب چھُ، سُہ کیٛاہ چھُ لَبان تہٕ پیٖر کیٛاہ چھُ لَبان؟ کیٛاہ چھُ تِمنٕے دِیُن پَتہ؟ ہُمۍ کیٛاہ ووٚننَس، ہُمِس کیٛاہ پَتہ، لوٚبُتھ ژےٚ وٕچھُتھ تہٕ وٕچھُتھ کیٛاہ؟ اگر ژےٚ پیٖرَن کَتھ وَنے، دیکھا ہے کیا دیکھا؟ سُہ وَنٮ۪س تی، مےٚ ما ووٚنُن بہٕ وَنے ژےٚ؟ مےٚ ما وَنہِ سُہ کَتھ تٔمۍ؟ یہِ چھِ تِمو پانہٕ ؤنۍ ؤنمٕژ کٔرمٕژ کَتھ۔ لوٚبُتھ ہے تہٕ لوٚبُتھ کیٛاہ؟ مےٚ چھا پَتہ تٔمۍ کیٛاہ ووٚنُس، مےٚ کیٛاہ وُچھ؟ وۄنۍ گوٚو سفر چھُنا کُنُے، سِر چھُنا کُنُے؟ سِر چھُ کُنُے۔ وۄنۍ چھُ یِمنٕے پَتہ تہِ۔ مےٚ چھُنہٕ پَتہ۔ تہِ چھُ تِمنٕے دۄن پَتہ۔ تٔمۍ ووٚننَس، "اَے طٲلبے مولا لوٚبُتھ ہے تہٕ لوٚبُتھ کیٛاہ؟" سُہ خبر چھِ تٔمۍسٕے۔ مےٚ کیٛاہ خبر چھِ؟ بہٕ کیٛاہ وَنے تَس؟ لُکہٕ ہٕنٛز کَتھ وَنا بہٕ؟ تہِ بَنیٛا؟ تٔمۍ کیٛاہ ووٚن، تٔمۍ کیٛاہ وُچھ؟ تہِ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ۔ پَتہٕ چھُ یُس زَن یہِ صوٗفی شٲعری چھےٚ یا یُس زَن صوٗفیتُک مقام چھُ، اَتھ چھُ دَپان تیُتھ اَکھ مقام تہِ چھُ واتان ییٚتہِ پَتہٕ کُنٮ۪ر چھُ گژھان۔ کُنٮ۪ر کیٛاہ گوٚو؟ کُنٮ۪ر چھُ تٔمۍ سٕے نِش بَس۔ چھُنہ؟ یہِ چھُ تٔمۍ سٕے نِش۔ اچھا، کُن تہٕ کُنٮ۪رَس کیٛاہ فرق؟ کُن گژھُن تہٕ کُنٮ۪ر گژھُن۔ کیٛاہ؟ کُن، اَکھ گوٚو کُن گژھُن، بیٚیہِ گوٚو کُنٮ۪ر گژھُن۔ کُنٮ۪ر وَنان چھِ تَتھ چیٖزَس، کُنٮ۪ر وَنان یُس تَتھ چیٖزَس، یُس وٕچھنہٕ وغٲرٕے پالہِ، توکل گوٚو کُنٮ۪ر۔ کُن گوٚو یُس مُقابل وٕچھون، کُنُے زوٚن اَکُے بِہِتھ۔ أمۍ سٕے وَنو کُن۔ کُنٮ۪ر گوٚو سُہ چیٖز یُس عمل کَرو وَننَس پٮ۪ٹھ، تَتھ وَنان کُنٮ۪ر۔ اَتھ پٮ۪ٹھ ہسا کٔر عمل۔ اچھا، بیٚیہِ یِم زَن سٲنۍ صوٗفی شٲعر چھِ، تۄہہِ تہِ ما آسہِ ورتومُت یُس زَن یہِ مقامِ حٲرت چھُ؟ حٲرت چھُ بدل قٕصہ اکھ۔ عالمِ حٲرت۔ حٲرتھٕے یوت چھُنہٕ ووٚنمُت تِمو۔ تِمو ووٚنمُت چھُ عالمِ حٲرت۔ سُہ چھُ اکھ حِساب اکھ، عالمِ حٲرت۔ عالمِ حٲرت، عالمِ غٲب، عالمِ برزخ۔ یِم چھِ سۄکھٕ، یِمَے چھِ عالم تہٕ تَتھ کیٛاہ بَنہِ؟ عالمِ حٲرت ٲسۍ وَنان، حٲرتٕے یوت نہٕ کینٛہہ، عالمِ حٲرت۔ عالمِ حٲرت گوٚو یُس نادیدَس آسہِ۔ عالمِ حٲرت گوٚو یُس ماجہِ ہِنٛدِ شِکمَس منٛز آسہِ، یِتھَے کٔنۍ تَرِ فِکرِ۔ چھُس حٲرتَن تۄہہِ وٕچھِتھ حٲرت۔ آ، سُہ تہِ چھِ کَتھ۔ حضرت، کَتھ چھِ أسۍ کَران حٲرتٕچ، تہٕ رحمان ڈاکٹر چھُ وَنان، حٲرتَن چھُ رحمان وول معرفتَن تہٕ شیٖشرَن ووٚنُن دفتَن۔ حٲرتَن، حٲرتَن کیٛاہ گوٚو؟ سُہ حٲرت گوٚو اَکھ، سُہ تہِ گوٚو یِہوٚے۔ حٲرتَن چھُ رحمان وول معرفتَن تہٕ، سُہ تہِ گوٚو اَکھ کَتھ۔ حٲرت مطلب گوٚو تشویٖشَس منٛز گژھان چھُ، اَتھ منٛز گژھان چھُ، أتھۍ منٛزٕے کہِ یہِ کیٛاہ چھُ، یہِ کُس چیٖز؟ اَتہِ گوٚو، گویا أمۍ وٕچھ نہٕ ییٚمہِ بغٲر کِہیٖنۍ۔ أمِس آو نہٕ یُتھ پَسنٛد کٕہٕنۍ، تَوَے گوٚو سُہ حٲرتَن پنٛنہِ جایہِ۔ أسۍ وَنوس کٲشِر پٲٹھۍ حٲرتَنٕے۔ اَتھ کٔرِو تھوڑا وضاحت۔ وضاحت بَنہِ نہٕ زیادٕ کَرٕنۍ کینٛہہ، بہٕ وَنہٕ کینٛہہ۔ مےٚ چھُ رہبرو پنٛنِس ووٚنمُت، دوٚپُکھ، یہِ چھِ معرفت، یہِ کر ژٕ۔ مگر البتہ اَکھ چیٖز کٔرۍزِ، ٹکسالَس کھٔسۍزیو نہٕ تُہۍ کینٛہہ۔ واریاہ فقیٖر چھِ، واریاہ درویش چھِ۔ زَگ تہٕ پرٛون کِتھ پٲٹھۍ نیرِ الگ الگ؟ یِتھ پٲٹھۍ تۄہہِ چھُ ووٚنمُت، کینٛہہ فقیٖر چھِ ہاوان واجہِ اَتھَن، مستوٗر شوٗبیا منٛز مارکَن۔ ژٕے وَن، شوٗبیا؟ ییٚتہِ زَن آسہِ، بیٚیہِ چھےٚ زَنہِ مٔہنیوٗ اَکھ، تَس دَپو، کیٛاہ چھِ وَنان، بَر سا یہِ معرفت یا پنٛچاٹَس بیٚہہ، شوٗبیا سُہ؟ ژٕ تہٕ بہٕ شوٗبو۔ مرد گوٚو مردٕے تہٕ زٔنۍ گٔے زٔنی۔ تَمیُک مطلب گوٚو، تِم چھِ بَناوان پانَے پانَس زٔنۍ۔ یِتھَے چھِ اَمیُک اِشارٕ یِوان دِنہٕ، یہِ مہٕ کٔرِو۔ یہِ چھُ أزکٮ۪ن فقیٖرَن پٮ۪ٹھ مِثال یِوان وَننہٕ۔ کینٛہہ چھِ تِم تہِ، یِم غلطی چھِ کران کینٛژھا۔ کینٛہہ چھِ تِم اللہ تعالیٰ ہن کٔرمٕتۍ بُزرگ رٕتۍ، تِم چھِنہٕ خاص نٔنۍ کینٛہہ۔ اچھا، صمد میٖر چھُ وَنان، نہ چھُ ہیٚرِ گِردَس، نہ چھُ کُنہِ بۄن، وَنہٕ کَس تور چھُنہٕ واتان زوٚن۔ تہٕ تُہۍ تہِ چھِو وَنان، ہوشدار خوٗن گژھِ ژانٛگہِ زالُن، گوش تھاو، یہِ نو مٔشراوَکھ زوٚن۔ زوٚن گژھِ نہٕ مٔشراوُن۔ بہٕ کیٛازِ وَنان، وَنہٕ کَس تور چھُنہٕ واتان زوٚن؟ وَنان چھُ صمد میٖر۔ صمد میٖر چھُ حظ وَنان؟ آ۔ پنٛنِس پانَس تان دِوان۔ سُہ چھُ پنٛنِس پانَس تان دِوان۔ سُہ چھُ وَنان، سُہ چھُنہٕ وَنان یہِ لفظ بے خبری ہُنٛد، وہ بات نہیں ہے۔ سُہ چھُ پنٛنِس پانَس تان دِوان۔ اے خۄدایہِ، بہٕ چھُس نہٕ واتان ژےٚ نِش۔ بہٕ یَتھ وٕچھِ ہا، اور چھُم نہٕ زوٚن پِلان کینٛہہ۔ تٔتھۍ چھُ دِوان سُہ تانہٕ جواب۔ یہِ چھُنہٕ وَنان کہِ بہٕ زانہٕ نہٕ یا بہٕ چھُس بے خبر۔ وہ بات نہیں، نہ۔ یہِ چھُ دِوان تانہٕ پنٛنِس پانَس۔ وَنہٕ کَس تور چھُنہٕ واتان زوٚن۔ یہِ چھُ ندامتَس منٛز ٲسِن پٮ۪وان۔ اَتھ منٛز گژھِ نہٕ سَنُن۔ اچھا، وۄنۍ چھِ ندامتٕچ کَتھ۔ اچھا، یِم زَن یِم صوٗفی حضرات چھِ آسان یا بُزرگ چھِ آسان، یِم چھِ واریاہ اذکار کران۔ اَکھ گٔے پانٛژھ وقت نٮ۪ماز پَرنہِ۔ اَمہِ مٔزیٖد تہِ چھِ یِم واریاہ کینٛہہ کران۔ وۄنۍ کیٛاہ محرم کَرَکھ بہٕ، ژٕ فرمٲیِو۔ میون مقصد چھُ، یِم زَن باقٕے عملہٕ یِم زَن حضرات چھِ کران اَسہِ صوٗفی بُزرگ، تِم کَم کَم چھِ؟ تِم چھِ حظ مےٚ نِش تِمو لیکھِتھ سوزمُت، بہٕ وَنَے ژےٚ۔ ڈاکٹر مٲنۍ تو تُہۍ، یہِ چھُ مُختٔلِف بٮ۪مارِ ہُنٛد ڈاکٹر۔ تٔمِس زَن پرٛژھو أسۍ، ہے، یِتھ پٲٹھۍ اوس کَلَس دود، تٔمِس چھُ پرٛژھُن، تُہۍ چھِو اَمیُک ڈاکٹر۔ کَلہٕ دٲدِس ڈاکٹرس پرٛژھو کَلہٕ دادچی خبر، أچھ دٲدِس پرٛژھو أچھ دٲدچی، أڈجَن ہٕنٛز وَنو أڈجَن ہٕنٛزٕے خبر، یٔڈ ہٕنٛز وَنو یٔڈ ہٕنٛزٕے خبر۔ ہاں؟ ژےٚ وَنہِ یہِ خبر، بہٕ تہِ وۄنۍ اَمیُک ڈاکٹر آسہٕ نہٕ، بہٕ کیٛاہ کَرے ژےٚ؟ وۄنۍ چھُ فِزِشَن تہِ آسان کانٛہہ، تٔمِس آسان پَتہ سٲرٕے رَژھا رَژھا۔ کیٛاہ رَژھا رَژھا؟ تھوڑا بہت آسان پَتہ۔ تیٚلہِ وَن نوٚو کیٛاہ وَنان چھُکھ۔ بہٕ چھُس وَنان، یُس زَن یِم باقٕے عملہٕ چھُ، باقٕے عملہٕ یِم زَن چھِ، یُس زَن اَکھ فقیٖر چھُ آسان یا بُزرگ چھُ آسان یا صوٗفی شٲعر چھُ آسان، یِم کَم کَم عملہٕ چھُ کَران بیٚیہِ؟ ییٚلہِ سُہ ژےٚ وَنی، تیٚلہِ کیٛاہ روٗد تَتہِ؟ ییٚلہِ سُہ ژےٚ وَنی، مےٚ چھُ یہِ پَرُن، تہٕ پَتہٕ گژھِ یِتھ پٲٹھۍ تَتھ، اَتھ گژھِ یِتھ پٲٹھۍ، ییٚمہِ سۭتۍ چھُ یہِ نَنان، ییٚمہِ سۭتۍ چھُ یہِ نَنان، تیٚلہِ کیٛاہ روٗد تَتہِ؟ وہ سب اپن ہوا ہے، وہ اپن ہوا ہے، تیٚلہِ کیٛاہ ہے؟ تہِ چھُنہٕ وَنان۔ وَن بدل کیٛاہ چھُے وَنُن؟ اچھا، بیٚیہِ چھُم بیٛاکھ اَکھ سوال۔ خٲر، تُہۍ چھِو تھاوان پردن منٛز سورُے، تہٕ یِم زَن سٲنۍ بوزَن وٲلۍ چھِ، تِم آسَن وٕنکیٚس یہِ پروگرام بوزان، تہٕ مےٚ چھُ باسان، تِمَن آسہِ واریاہَن کَتھَن پھُٹ درٛامٕژ، تِکیٛازِ یِم زَن یِم کَتھٕ چھِ أسۍ کَران، یِم چھِ اَسرٲری کَتھٕ، تہٕ اَتھ منٛز چھِنہٕ سارنٕے کَتھَن گژھان باوَتھ کینٛہہ۔ تہٕ وۄنۍ گوٚو، کینٛہہ کَتھٕ ہیٚکِو تُہۍ ؤنِتھ؟ کینٛہہ کَتھٕ چھِ ضروٗری آسان، یِم وَنُن چھِ، اَمہِ سۭتۍ چھِ گژھان دان فہمٲیِش، اَمہِ سۭتۍ چھِ گژھان دان فہمٲیِش، بیٚیہِ حوصلہٕ افزٲیی گژھان اَمہِ سۭتۍ۔ پروردگارِ کریٖم کٔرِنَکھ ہدایت سارے۔ اچھا، دَپان سا، یِم زَن یِم صوٗفی مقام چھِ آسان، عالمِ ناسوٗت، عالمِ ملکوٗت، عالمِ جبروٗت، تہٕ اگر یِمَن لفظی طور وضاحتہ گژھِ، عالمِ جبروٗت کیٛاہ گوٚو، ناسوٗت کیٛاہ گوٚو، ملکوٗت کیٛاہ گوٚو؟ ملکوٗت گٔے سیوٚد سیوٚدُے۔ ناسوٗت وَنان تَس، ییٚمۍ ترٛےٚ عالم سَر کٔرۍ۔ کٔمۍ؟ ییٚمۍ ترٛےٚ عالم برابر سَر کٔرۍ۔ جبروٗت وَنان چھِ یِمو عاشقو تونگر کوٚر حٲصِل، تَتھ پیوٚو ناو جبروٗت۔ بَس، یُتُے چھا بوزُن؟ لاہوٗت کیٛاہ گوٚو؟ لاہوٗت گوٚو فان۔ مثلاً، اَتھ کٔرِو وضاحت تھوڑا۔ وَتھ حظ وَن حظ، بدل کیٛاہ چھِ وَنُن؟ تہٕ تُہۍ کَمہِ آیہِ چھِو تربیت کران؟ تُہۍ کیٛاہ چھِو یِمَن وَنان، یُس زَن تۄہہِ نِش زَن یی کانٛہہ طٲلب اَکھ گوٚو کَتھ سَر کرنہٕ خٲطرٕ۔ اَکھ گوٚو کَتھ کَرٕنۍ سَر، بیٛاکھ گوٚو تبرُک کرنہٕ خٲطرٕ۔ ژٕ وَن مےٚ الگ الگ۔ الگ الگ چھُس وَنان بہٕ۔ اَکھ گوٚو تۄہہِ نِش یی کانٛہہ کَتھ سَر کرنہٕ خٲطرٕ۔ گٔے سُہ پیٖر تہٕ طٲلبے، گٔے سُہ اَکھ۔ بیٛاکھ گوٚو کانٛہہ وَنہِ تبرُک مےٚ۔ سُہ تہِ وَن الگ الگ، وَن تَس کیٛاہ چھُکھ وَنان، ہُمِس کیٛاہ چھُکھ وَنان، تی وَن مےٚ۔ صحیح۔ رَلہٕ مہٕ کَر، بہٕ راوٕ۔ وۄنۍ یِم زَن تُہۍ عام لُکھ چھِ یِوان تۄہہِ نِش، تِمَن کَمہِ آیہِ چھِو تربیت کران؟ عام لُکھ، طٲلب نہٕ کینٛہہ، عام لُکھ۔ کۄس کَتھ چھِو تُہۍ تِمَن وَنان پَتہٕ؟ اَکٲے کَتھ۔ یہِ چھَنہٕ عام آسان سارنٕے کَنہِ۔ تَتہِ چھِنہٕ دِوان، أنۍ کھَلہِ کیٛاہ کَلہِ کَر ٹھہراو۔ یہِ چھُ أکۍ گَلہٕ سوکھرا۔ یہِ چھُ آسان کھال کانٛہہ، یَس سُہ چھُ پٮ۪وان آزماوُن گۄڈٕ، سَرٕ کَرُن گۄڈٕ۔ یہِ ما کَرِ سیٖرَس فاش، یہِ وَرتایا، یہِ ما گژھِ پانہٕ خراب، أمۍ سُنٛد عیال روزِ ٹھیٖک؟ ہاں، یہِ چھا أمِس کیُتھ دوا؟ اَمہِ سۭتۍ ما گژھِ پھیرٕ فرق کینٛہہ؟ یہِ واتیٛا مٔنٛزلَس؟ اَتھ پٮ۪وان تٔمِس کانٛہہ سۄکھَن وَنُن سُہ، ییٚمہِ سۭتۍ سُہ برٛونٛہہ کُن پَکہِ، ییٚمہِ سۭتۍ تٔمِس خۄدا تہٕ نبی سَرٕ گژھِ۔ عام چھُنہٕ حظ آسان یہِ۔ اچھا، وۄنۍ چھُ بیٛاکھ کَتھ، یُس زَن تُہٕنٛز شٲعری چھےٚ، یہِ چھےٚ بَڑٕ میٖٹھ تہٕ مٔدٕر۔ تۄہہِ چھِ واریاہ غزلہٕ ؤنۍمٕتۍ۔ کۭژاہ غزلہٕ، کۭتیٛاہ وَژَن آسَن تۄہہِ ؤنۍمٕتۍ؟ جناب، مےٚ آسَن کم از کم 2-3 ساس غزل ؤنۍمٕتۍ۔ 13 جلد حظ دٔگۍ یِتھی۔ گوٚو نارُک واقعہ، تِم دٔگۍ یَتھ ہیٚرمِس مکانَس منٛز حظ۔ یہِ چھُ مےٚ نوٚو مکان کھولمُت پَتہٕ۔ تِم دٔگۍ ییٚتہِ بہٕ پانہٕ بَسان چھُس، یور چھُس نہٕ بہٕ بَسان، بہٕ چھُس تٔتی بَسان، آسان کُنُے زوٚنُے۔ لہذا تِم دٔگۍ حظ حضرت، تِم گٔے نارٕ بُجہِ۔ تہٕ تِم چھِم نہٕ مےٚ یاد کینٛہہ، شُمارا چھُنہٕ کینٛہہ۔ وۄنۍ چھِنہٕ کینٛہہ غزل ہَتھ پانٛژھ شیٚتھ۔ یُتھُے تُہۍ گٮ۪وان ٲسِو یا گٮ۪وُن ٲسِو بوزان، آز تہِ ٲسِو تُہۍ محفلہٕ کران، تہٕ پرٛٲنۍ یِم زَن فنکار ٲسۍ، یِم زَن تۄہہِ گٮ۪وان ٲسۍ یا تۄہہِ برٛونٛہہ کَنہِ ٲسۍ گٮ۪وان یا گٮ۪وان چھِ، تِمو منٛز ما تۄہہِ یاد کانٛہہ پرٛانیو فنکارو منٛز؟ پرٛانیو فنکارو منٛز حظ، آز بَے نہ، مَرکُن لُکھ ٲسۍ، غنی ترٛٲلۍ اوس، یِم گٔے گٮ۪وان جناب۔ یِم چھِ وٕچھمٕتۍ اَسہِ، واریاہ واریاہ ٲسۍ، شُمار چھِ آز گٮ۪وَن والٮ۪ن۔ اچھا، تۄہہِ چھُ ووٚنمُت، أنٛدٕرۍ چھُم کرٛوٗٹھ یہِ ہِجرُک نار، مےٚ روٗٹھُم یار سُنٛدر مٲلی۔ ہِجرُک نار کیٛاہ گوٚو؟ یہِ حظ تۄہہِ اہم فہم، یہِ چھِ اہم فہم کَتھ، اَتھ چھَنہٕ وَننٕچ ضوٚرَتھ کینٛہہ۔ وۄنۍ گوٚو، ژٕ چھُکھ وَنان وَنُن تہٕ وَنہٕ، وَنَے کیٛاہ پَرواے چھُنہٕ۔ ہِجرت حظ، ہِجرت گٔے الگ۔ یُس اَپٲرۍ أمِس کُٹھِس منٛز بیٚہہِ ژوٗرِ، أمۍ سٕنٛز چھِ مےٚ ضوٚرَتھ۔ یہِ چھُم نہٕ نیران اَتہِ کِہیٖنۍ۔ کینٛہہ کالا گوٚو مےٚ پرٛاران دروازٕ تَل، وۄنۍ بہرنٕے مےٚ پَتہ۔ تَوَے چھُس وَنان بہٕ، أنٛدٕرۍ چھُم کرٛوٗٹھ مےٚ ہِجرُک نار، مےٚ روٗٹھُم یار سۄنٛدر مٲلی۔ أمۍ عشقہٕ نارن زٲج میٲنۍ وَس، رِہنہٕ تَس دُہنہٕ تَس۔ اَتھ چھُنہٕ رٮ۪تہٕ۔ اَتھ کٔرۍتو تھوڑا وضاحت۔ یہِ نہ چھُنہٕ، یہِ چھُ أنٛدٕرۍ نار، یہِ چھُ جوش أنٛدرِم، یہِ گوٚو، یہِ چھُ جوش أنٛدرِم، یہِ چھُنہٕ دِوان، اَتھ چھُنہٕ نہ ریٚہہ، نہ چھُس دُہ۔ لولہٕ نارَس ریٚہہ نہٕ تہٕ دُہ نَے، کینٛہہ نَے ڈیوٗٹھُم، کینٛہہ نَے۔ ضِمنَن بہٕ تَتٮ۪تھ بیٛاکھ کَتھ، تۄہہِ فرمووُ کینٛہہ نہٕ، کینٛہہ نہٕ کیٛاہ گوٚو؟ تۄہہِ کوٚر نہ کینٛہہ؟ وٕچھُم اورٕ کینٛہہ نہٕ تہٕ یورٕ کینٛہہ نَے، بہٕ کینٛہہ نَے کَس وَنَے پانَے۔ کَس وَنَے پانَے، یہِ چھُنہٕ بَنُن آسان، یہِ چھُ بدل شعر، یہِ چھُ عٲلۍ شعر اَکھ۔ اچھا، تۄہہِ چھُ ووٚنمُت، بے ساز بے آواز وزان تارِ محبت یارٕ لو۔ ژٕے بوز صدا چھُے گرٛزان گُفتارِ محبت یارٕ لو۔ شاباش۔ ژےٚ دیُتنَے اللہ تعالیٰ ہَن جذبہٕ، ژےٚ دیُتنَے ہدایت، پروردگار کریم کٔرنَے جان جان۔ ژےٚ گوٚے شوق پَنُن دِلَس، پَنُن محبت۔ بہٕ گژھٕ واجہِ سۄنہٕ صٲبَس نِش۔ گوٚے نا؟ چھُنہ؟ اچھا، اَتھ ما وَتہِ ڈول وَزان؟ اَتھ ما سیتار وَزان؟ کِنہٕ اَتھ ما مگا فون چلان؟ یہِ چھُ أنٛدرِم آسان، اَتھ چھُنہٕ سوز نہٕ، ساز نہٕ، کانٛہہ چیٖز نہٕ۔ یُس یہِ محبت چھُ، اَتھ چھُنہٕ ساز تہٕ ڈول پول کینٛہہ، یہِ چھُ أنٛدرۍ آسان یہِ محبت۔ مگر آواز چھِ أمِس ہُمہِ کھۄتہٕ ژوٚر، لذت چھُ أمِس ہُمہِ کھۄتہٕ ژوٚر۔ یہِ چھُ محبتٕچ تار، اَتھ چھُنہٕ صدا پدا کینٛہہ۔ اگر اَتھ صدا آسہِ، تیٚلہِ آسہِ ہے نہٕ یوٗت محبت۔ اچھا، مٔنٛزۍ مٔنٛزۍ چھِ کُنُے گژھان، یِم زَن سٲنۍ اردوٗ شعر تہِ چھِ، غالب تہِ چھِ وَنان، فریاد کی کوئی لے نہیں ہے، نالہ پابندِ نے نہیں ہے۔ اَدٕ مےٚ کیٛاہ اَتھ اردوٗ سۭتۍ؟ میون حظ بوٗزِو تُہۍ، یہِ چھُ یُس زَن یہِ مٔنٛزۍ مٔنٛزۍ یِم زَن شٲعر چھِ یا بُزرگ چھِ، یِمَن زَن چھِ کُنی کَتھ آسان، یہِ کیٛاہ وجہ؟ ییٚتہِ چھُ اَکھ اِنسان بنٛدَے خۄدا سۭتۍ، سُہ چھُ آسان 10 فقیٖرَن نِش گوٚمُت، 10 دُکاندارَن نِش گوٚمُت، 10 ماسٹرَن نِش گوٚمُت، 10 سکوٗلَن منٛز گوٚمُت۔ تَتہِ چھِنہٕ سکوٗل پھکوٗل، تَتہِ گوٚو اَکُے۔ سٲری چھِ أکسٕے جنڈَس تَل اَژان۔ یِمو پوٚر ہُہ تہٕ اللہ تِمَے دَمدار ویسے۔ تِم گٔے أکسٕے جنڈَس تَل۔ آ، تِم چھِنہٕ ہورٕ تہٕ ہورٕ تہٕ ہُپٲرۍ تہٕ ہُپٲرۍ کینٛہہ۔ تِمَن چھِنہٕ 10 خۄدا کینٛہہ۔ محمد صٲب نجار صٲب، تُہٕنٛزِ زیٚوِ بوزو أسۍ ترنمس منٛز اکھ غزل لیکھنہٕ، تُہۍ بوزنٲیتو اَسہِ پننُے کلام۔ عٲرفن تہٕ عاشقن ذرٕ چھُنہٕ دُنیار، دیٖدار أنۍ سرکار۔ سٲلکن چھُ بے شک حٲصِل سُہ دربار، دیٖدار أنۍ سرکار۔ تہٕ عشقُن یہِ دٔریاو، سٲری پیٚٹھۍ چھُ سہلاب، یِرٕ کٔتۍ گٔے بے حساب۔ غم خوٗر چھے جواب، نم رژھ درکنار، دیٖدار أنۍ سرکار۔ پاے بوز کیٛاہ گوٚو، ہوٗ تۄہہِ ہا، لَے تھاو، لَے تھاو، اِنو مٔشراوکھ زانٛہہ۔ کھاے تُل ٲینس مانہِ اتھ ژار، دیٖدار أنۍ سرکار۔ ذرٕ ذرٕ معلوٗم سر تو پنُن ناو، در وجوٗد کر تہٕ ٹھہراو۔ سر کر پرتو من چی سپار، دیٖدار أنۍ سرکار۔ فِکرِ سۭتۍ ذِکرِ کار عٲبدن تہٕ زٲہِدن، تی ووٚن سٲنۍ نبیَن۔ تن من صاف کر، کن بوز گُفتار، دیٖدار أنۍ سرکار۔ بے شک جلوٕ گر ہیٚرِ تۄہہِ بیٚیہِ بۄن، بے شک جلوٕ گر ہیٚرِ تۄہہِ بۄن، سُلچھان عرضا کر تس کُن۔ عاشقن سۭتۍ مےٚ تہِ ہٲے ہٲے زٮ۪م رۄخسار، دیٖدار أنۍ آز سرکار۔ بڑٕ نفیٖس، بڑٕ نفیٖس۔ وٕچھ حظ، محمد سلطان نجار صٲب، یُس زَن تُہُنٛد کلام چھُ، اَتھ منٛز چھُ اَکھ پَنُن رَس، پَنُن مٔدریر، یَتھ زَن وَنو۔ تہٕ بیٚیہِ چھِ اَتھ منٛز واریاہ نۄقطہٕ، یِم زَن عٲرفانہٕ نۄقطہٕ چھِ، یا ؤنۍتو صوٗفی نۄقطہٕ چھِ، تِم چھِ۔ وۄنۍ گوٚو، یِم زَن پَرَن وٲلۍ چھِ، تِمَن چھُ یہِ پَرُن، پَتہٕ سَمجھُن، سۄ چھِ دوٚیِم کَتھ۔ مگر یوٚتام لفظن ہُنٛد تعلُق چھُ، اَمہِ چہِ روٲنی ہُنٛد تعلُق چھُ، اَتھ منٛز چھُ اَکھ وزن گژھان نظرِ، بیٚیہِ چھِ یِم باسان چُست یِم شعر۔ یعنی اگر کانٛہہ پوٚرمُت لیوٚکھمُت شٲعر آسہِ، تٔمِس پیٚیہِ واریاہ مشقت کَرٕنۍ یِتھۍ ہِوۍ شعر وَننہٕ خٲطرٕ۔ اَہَن حظ، نَتہٕ تَگٮ۪س نہٕ وَنُن کینٛہہ حظ۔ تہٕ یہِ ؤنۍتو، یُس زَن یہِ شعر چھِ، لفظہٕ ژٲر، یِم وزن، اَتھ چھا کانٛہہ وۄستادا اوسمُت؟ یہِ حظ، یہِ حظ۔ آ، اَتھ آسہِ شٲعری زَن۔ یہِ چھُ بٲطنی قٕصہٕ اَکھ۔ البتہ رہبر چھُس وَنان، ہیوٚتمُت ہے پوٚکُس نہٕ برٛونٛہہ کینٛہہ۔ یُس زَن اَکھ اِنسان چھُ آسان، أمِس چھِ واریاہ یِم زَن یِم نفسیٲتی خواہِشات آسان، نفس چھُس پَتَے۔ تہٕ یہِ نفس کِتھ پٲٹھۍ یی کاپہِ رَٹنہٕ؟ سُہ چھُ اَکھ شعر۔ تَمہِ سۭتۍ چھُ گژھان نفس کاپہِ۔ کیٛازِ؟ سُہ چھُ سِر، سُہ سِرا، ییٚمہِ سۭتۍ سُہ اِنسانَس شِکم تہِ چھُ بَران معرفت سۭتۍ، تہٕ بیٚیہِ چھُس زِندٕ تہِ تھاوان دُنیاہَس منٛزٕے، ہاں، بیٚیہِ چھُس سۄکھنَن ہُشٲری تہِ دِوان سۭتۍ سۭتۍ، بے خبر چھُس نہٕ تھاوان کینٛہہ۔ سُہ چھُ اَکھ سِر، تہٕ سُہ چھُ ٲیِل سِرا اَکھ، تَتھ گٔے معٲفی۔ اچھا، تہٕ بیٛاکھ چھُم بیٛاکھ عرض یِتھ پٲٹھۍ زِ یِم زَن سٲنۍ نٔو پود چھِ، نٔوۍ یِم زَن بَچہِ چھِ، نونِحال چھِ، یِمَن کِتھ پٲٹھۍ گژھِ لۄے کھۄے یَتھ صوٗفی شٲعری کُن؟ یِم حظ ییٚلہِ پَنُن جذبہٕ کَرَن، شٲعر اگر آسمٲنی آسہِ وَنان، 10 پھِرِ تہِ آسنَس کٔرمٕتۍ، یوٚتَن نہٕ جذبہٕ تہٕ عقل اِنسانَس تہٕ ترتیٖب آسٮ۪س، اوٚتنَس نہ حظ کَرِ نہٕ شٲعری کانٛہہ۔ یہِ چھُ عشق سورُے۔ ییٚلہِ پَنُن عشق تہٕ جذبہٕ آسہِ، تیٚلہِ کَرِ شٲعری۔ بیٚیہِ حظ چھُ اورَے آسان خۄدا تعالیٰ ہَن کٔرمٕژ، لۄکچارٕے آسان ژھٕنمٕژ نظرِ سٲنی کٔرمٕژ خۄداوندِ کٔریٖمَن، تہٕ ییٚمِس گٔے نظرِ سٲنی، تِژھٕے تَس زِندگٲنی۔ یُس زَن سون نوٚو نسل چھُ، تِمَن پَزِ پَنٕنۍ زبان تہِ رَچھِنۍ، چوٗنٛکہِ تُہۍ چھِو صوٗفی شٲعر، مگر بیٚیہِ اَندٕ چھِ یہِ زبان تہِ خدمت۔ کٲشرِس منٛز چھِ شعر، یہِ چھِ اَکھ بٔڑ کَتھا۔ تہٕ کِتھ پٲٹھۍ گژھِ لۄے کھۄے سانٮ۪ن بَچَن کٲشرِ زبٲنۍ کُن، کٲشرِس کُن؟ یِم حظ گژھن پانہٕ کَرٕنۍ شوق، یِم یِن، تَس گژھِ اِنشاء اللہ الرحمن، سُہ واتہِ مُقامَس منٛز ضروٗرتی۔ سُہ مُقامَس منٛز واتَن تِم، ییٚلہِ تِم پانَے جذبہٕ کَرَن۔ أمِس بَچَس گژھِ شوق، بہٕ گژھٕ سُلچھانَس نِشی تہٕ بہٕ ہیٚچھِ ہا یہِ سۄکھَن۔ أمِس آسہِ اِنشاء اللہ الرحمن یہِ کَرِ طے۔ وقت لَگٮ۪س، مگر طے یہِ تہِ واتہِ مٔنٛزلَس اِنشاء اللہ الرحمن۔ یہِ تہِ سَمجھِ یہِ کیٛاہ چھُ وَنان۔ تۄہہِ شمس صٲبُن کلام گوٚمُت کَنَن۔ بٲتھا اَکھ چھُ، وَنیو سیٖرِ اسرار، یِنو آسَکھ وُبٲلی۔ مےٚ وُچھ ہر جایہِ سُہ یار، چھَنا کانٛہہ موتہِ خٲلی یا ظرفہِ خٲلی۔ کیٛاہ اَمیُک مقصد کیٛاہ چھُ؟ میون مطلب، مےٚ وُچھ ہر جایہِ سُہ یار، دیٖدار چھا یوٗتاہ عام؟ یہِ حظ چھِ زیٖٹھ کَتھ۔ بہٕ چھُس شکدر پٲرا ہِش بنٲیِتھ، اکثر چھُ زیُن۔ ژےٚ نِش چھُ سُے، ییٚمہِ نِش چھُ سُے، ییٚمہِ ساتہٕ یہِ رفتار کرِ، موٚر پیوٚو اَتی۔ تَتھ وَنان یِتھ پٲٹھۍ، موٚر میون بنووُن فٲنی سراے، زونُن یہِ چھِ میٲنۍ روزن جاے، مقصد أتھۍ منٛز بہٕ اوس روزُن، یی چھُے ہیٚرِ تہٕ تی چھُے بۄن۔ آے سمجھ؟ تَتھ گوٚو مقصد، اَتھ بہٕ وَنو، ییٚلہِ مےٚ کٲنٛسہِ جاے دِژنَس۔ وۄنۍ چھِ بیٛاکھ عرض۔ اَتھ دَپان وَنان، زِندٕ روزِ باقٕے میون جسم و جان۔ جسم و جان کیٛاہ آسہِ وَنان تیٚلہِ؟ جسم تہٕ جان۔ جسم و جان ہٮ۪کہٕ نہٕ تَس بیٚکہِ سٕنٛدِس شٲعرِس ہٮ۪کہٕ نہٕ بہٕ عرض۔ بیٛاکھ ہیٚکہِ نہٕ پَنُن تبصرٕ کٔرِتھ کِہیٖنۍ۔ تُہۍ چھِو مقامَن ہٕنٛز کَتھ کَران، یِم زَن اثٲری کَتھ چھِ، تِم چھِو تُہۍ کَران۔ یُس زَن یہِ سورُے کائنات چھُ، یُس زَن یہِ دُنیا چھُ، یہِ بنوو اللہ تعالیٰ ہن۔ اَتھ پٔتۍ کِنۍ ما باسان، کیٛاہ باسان تۄہہِ، کیٛاہ وجہ؟ یہِ سورُے گہما گٲمی، دُنیا، عقبیٰ، تارک، زوٗن، آفتاب۔ مےٚ وَن کہِ کیٛاہ دٔلیٖل کیٛاہ چھِ؟ مطلب، اَتھ کیٛاہ، یہِ کیٛاہ وجہ؟ یہِ سورُے چھُ یہِ نُمٲیشا ہِش چھےٚ، یہِ کیٛاہ دٔلیٖل؟ کیٛاہ دِماغ تھوڑا آس مےٚ بَڑِ پَہَم۔ یُس زَن یہِ دُنیا، یُس زَن چھُنہ دُنیا، ٲخرت، عقبیٰ یا یہِ دُنیا چھُ۔ دُنیا، یا وَن ٲخرت، نَتہٕ وَن دُنیا۔ مےٚ ووٚن سورُے۔ مےٚ ووٚن عقبیٰ، ظٲہِر، بٲطِن، سورُے چھُس وَنان بہٕ۔ اَتھ پٔتۍ کِنۍ کیٛاہ وجہ؟ پٔتۍ کِنۍ کیٛاہ وجہ؟ مطلب، أسۍ چھِ یَتھ دُنیاہَس منٛز۔ کَمہِ باپَتھ کوٚرُن پَتہٕ؟ سیوٚد وَن۔ سورُے۔ یہِ کوٚرُن بس بشوقِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم نعمژٕ، یِم کُلۍ، یِم خۄشبو، رنٛگ رنٛگ۔ أمِس ما پیٚیَم کُنہِ ساتہٕ یہِ ہُمِچ ضروٗرت، کوٚرُن أمۍ سٕے پٲدٕ۔ أمۍ سٕنٛدِ شوقہٕ خٲطرٕ کوٚر أمِس زال، نَتہٕ کیٛاہ ضروٗرت پَتہٕ اَتھ؟ أسۍ کیٛاہ کَران چھِ؟ یہِ کوٚرُن تٔسٕنٛدے باپَتھ پٲدٕ۔ زوٗن تہِ، آفتاب تہِ، آسمان تہِ، یہِ بیٚیہِ گُمبد زرنگار، یہِ بنووُن تسٕنٛدے خٲطرٕ۔ زرٕ زرات بنوو، یہِ تہِ بنووُن تسٕنٛدے خٲطرٕ، سُہ تہِ بنوونَکھ تسٕنٛدے خٲطرٕ، یہِ تہِ بنووُن تسٕنٛدے خٲطرٕ، بہٕ تہِ بنوونَس تٔمۍ سٕنٛدے خٲطرٕ۔ یِم ما کرن عبادت؟ غرض کیٛاہ گوس؟ یِم کرن عبادت، میٲنۍ بنووُن یہِ دُنیا۔ ژٕ وٕچھِنۍ عبادت کرن وٲلۍ۔ لیٹرِنگ منٛز چھُ کیوٚم، تس تہِ چھِ پنٕنۍ پٲٹھۍ عبادت۔ گانس منٛز چھُ گُپُن، تس تہِ چھِ عبادت۔ ژٕ تہٕ بہٕ چھِنہٕ عبادت کران، ژٕ تھاوہَس مِنت، بہٕ چھُسے عبادت کران، نہ، تس تہِ چھِ عبادت۔ ہُہ چھُ کُل، ہُہ تہِ، یہِ چھُ کران عبادت خۄدا تعالیٰ ہس۔ یہِ چھُ 18,000 سالن سٲری نمان۔ یَس اللہ تعالیٰ توفیٖق دی، یَس جذبہٕ کرِ، یَس نہٕ آسہِ، سُہ کرِ نہٕ کینٛہہ۔ بہرحال، أسۍ بوزو بیٛاکھ اکھ بٲتھ تُہُنٛد، اَسہِ نِش چھِ واریاہ تُہٕنٛدۍ بٲتھ ریکارڈ۔ ہر دُکھ داد ژلہِ باغ پھٔلۍ لونی۔ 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 سونتُک واو ڈلہِ باغ پھٔلۍ لونی۔ ہر دُکھ داد ژلہِ باغ پھٔلۍ لونی۔ سونتُک واو ڈلہِ باغ پھٔلۍ لونی۔ ہر دُکھ داد ژلہِ باغ پھٔلۍ لونی۔ شبنمن مۄختہار، شبنمن مۄختہار، شوتہِ چھانہِ کوٚر تیار، شوتہِ چھانہِ کوٚر تیار۔ مار متی چانہِ کنہِ باغ پھٔلۍ لونی۔ مار متی چانہِ کنہِ باغ پھٔلۍ لونی۔ سونتُک واو ڈلہِ باغ پھٔلۍ لونی۔ لالی سال سون، لالی سال سون، چھس انتظارس، چھس انتظارس۔ یارس یارن باغ پھٔلۍ لونی۔ یارس یارن باغ پھٔلۍ لونی۔ ہتہٕ سونتُک واو ڈلہِ باغ پھٔلۍ لونی۔ سونتُک واو ڈلہِ باغ پھٔلۍ لونی۔ جگرُک ماز میون، جگرُک ماز میون، کھٮ۪تہٕ یہِ سال سون، کھٮ۪تہٕ یہِ سال سون۔ ژےٚ کِس تھوٚو مےٚ پنہِ باغ پھٔلۍ۔ ژےٚ کیُتھ مےٚ تھوٚو پنہِ باغ پھٔلۍ۔ مےٚ اوس سوٗنٛچمُت واتن باغ پھٔلۍ۔ سوٗنٛچمُت واتن باغ پھٔلۍ۔ کم ہیٖل چھُ کران، کم ہیٖل چھُ کران، دِل گوٚو پریشان، دِل گوٚو پریشان۔ اَمی چانہِ گانگن باغ پھٔلۍ۔ اَمہِ چانہِ گانگن باغ پھٔلۍ۔ اَمہِ چانہِ گانگن باغ پھٔلۍ۔ مےٚ سوٗنٛچمُت واتن باغ پھٔلۍ۔ سوٗنٛچمُت واتن باغ پھٔلۍ۔ نوٗرٕچ زِژھ سوٗر، نوٗرٕچ زِژھ سوٗر، گوٚو کوہِ طوٗرس، گوٚو کوہِ طوٗرس، دوٗر پیوٚو چھلہِ چھلہِ باغ پھٔلۍ۔ دوٗر پیوٚو چھلہِ چھلہِ باغ پھٔلۍ۔ پنٛج سُل چھانس، پنٛج سُل چھانس، کِریان وانس، کِریان وانس، چھیٖکنان اَنہِ کھلہِ باغ پھٔلۍ۔ چھیٖکنان اَنہِ کھلہِ باغ پھٔلۍ۔ چھیٖکنان اَنہِ کھلہِ باغ پھٔلۍ۔ سوٗنٛچمُت واتن باغ پھٔلۍ۔ محمد سلطان نجار صٲب، تُہُنٛد کلام بوٗز، دِل سَپُد شاد۔ تہٕ مےٚ چھُ باسان، أسۍ کَرو واریاہ کَتھٕ، مگر وقت چھُنہٕ اِجازت دِوان کینٛہہ۔ یِم زَن سٲنۍ بوزَن وٲلۍ چھِ، یِمَن ؤنۍتو تُہۍ تِژھ کانٛہہ کَتھا، رٕژ کَتھا یا نصیحتا کانٛہہ، ییٚمہِ سۭتۍ یِہُنٛد دُنیا تہِ رُت بَنہِ تہٕ عُقبا تہِ۔ کیٛاہ پَزِ کَرُن زِندگی منٛز؟ زِندگی منٛز چھِ ترٛےٚ کَتھٕ۔ کیٛاہ چھِ؟ گۄڈٕنٮ۪تھٕے، گۄڈٕنٮ۪تھٕے ابتدا، ابتدا گژھِ گۄڈٕنٮ۪تھٕے پوٚز سَرُن۔ تِمن بچن چھُس بہٕ نصیحت کران تہٕ اورٕ تۄہہِ چھُس بہٕ ونان۔ پوٚز گژھِ بِلکُل وَنُن۔ اگر خبر کیٛاہ تہِ آسہِ، پوٚز ؤنِو، سُہ دِیَس تار پرٛٮ۪تھ کُنہِ جایہِ۔ ژٕ زٔمیٖندٲری کرکھ، تَتھ منٛز تہِ گژھٮ۪کھ ژٕ سونٛچُن، اَتھ منٛز تہِ گژھٮ۪م عبادتٕے مُجرم۔ ژٕ روزدار روزکھ، اَتھ منٛز تہِ گژھی عبادت قۄدرٔتی مُجرم۔ اور بیٛاکھ کَتھ گژھِ سُہ کَرٕنۍ، پیٖرٕ بغٲر گژھِ نہٕ روزُن۔ ییٚمہِ سۭتۍ برٛونٛہہ کُن پَکہِ، یُس تہِ اَکھ۔ بہٕ چھُس پَتہٕ تیٚلہِ یوکُن ڈَکھ دِوان، ژےٚ سۭتۍ آرام سۭتۍ کَتھ کَران۔ اگر مولہٕ آسہٕ ہا، بہٕ آسہٕ ہا گِریومُت خبر کٔژِ لَٹہِ۔ ییٚلہِ مےٚ ڈَکھ چھُ پٔتۍ کِنۍ، اگر پیٖرٕ بغٲر شوٗبہِ نہٕ اِنسان کانٛہہ، رہبر بغٲر شوٗبہِ نہٕ کٕہٕنۍ۔ آے سمجھ؟ رہبر آو رسوٗلِ عربی سون بٔنِتھ اَسہِ۔ ہاں، وۄنۍ گوٚو تٔمۍ تھٲے پٔتۍ کِنۍ تٔمۍ کٔر تربیت، تٔمۍ بنٲے لَچھَن منٛز، کَرورَن منٛز، اَبدَن منٛز رہبر۔ ہاں، تِمَے رہبر، تِمَن چھُ سَمکھُن اَسہِ۔ ہاں، اَسہِ سَمکھُن بَچہِ، نو نِہال بَچہِ۔ ہاں، أسۍ دِمو تِمَن۔ زِندٕ گوٚو سُے زِندگی منٛز، ژوٚک موٚدُر ییٚمۍ ژولُے۔ اَتھ گژھِ صبر کَرُن۔ أتی پَکہِ اِنسان برٛونٛہہ۔ بہرحال، محمد حسین نجار صٲب، تُہُنٛد شُکریہ۔ تہٕ تۄہہِ سۭتۍ کَرِ اَسہِ واریاہ کَتھٕ۔ اگر وق میوٗل، بیٚیہِ کَرو تۄہہِ سۭتۍ مُلاقات۔ تہٕ اَسہِ تھٲیزیو تُہۍ دُعن منٛز شٲمِل۔ السلام علیکم۔